اَتھ منٛز اوس نا یہِ گَٹہِ منٛز گاش ژھٹہٕ ماران، بٲلی ہوش تھاو سۄنہٕ دوران، حوٗر وَنوان درٛایہِ نوٗران، بٲلی ہوش تھاو سۄنہٕ دوران۔ یہِ چھِ سٲرٕے کَٹٲے۔ اَسہِ چھُنہ کہِ آفتابٕچ روشنی چھِنہ کۭژاہ تیز چھِ، یہِ چھِ کَٹٲے۔ تَتھ گاشَس نِش چھِ یہِ کَٹٲے۔ یِتھَے کٔنۍ چھِ اَکھ قٕصہٕ اَکھ، گَٹہِ منٛز گاش ژھٹہٕ ماران۔ گَٹہِ منٛز۔ یہِ چھِ سٲرٕے گَٹَے۔ یہِ چھِنہٕ أنٛدرِمٕے گَٹہٕ کِہیٖنۍ، یہِ تہِ چھِ گَٹَے۔ ییٚلہِ سُہ گاش پیٚیہِ نا، سیوٚد چھُ تَران فِکرِ، ییٚمِس نا سُہ گاش مطلب تحقیٖق آسہِ، یہِ مطلب تٔمِس چھُ سیوٚد تَران فِکرِ، یہِ چھُ، یہِ دُہُل چھُ، یہِ تہِ چھُ گَٹَے تَتھ نِش، تَتھ گاشَس نِش۔ گَٹہِ منٛز گاش ژھٹہٕ ماران، بٲلی ہوش تھاو سۄنہٕ دوٗران۔ سۄنہٕ دوٗران تھاو تہٕ ژٕ ہوش، یِمَن سۭتۍ اَتھ کنٹیکٹ چھُے۔ ژٕ روز تہٕ تِمَن سۄنہٕ دوٗران دۄن سۭتۍ، بوٗزتھٕ؟ حوٗرٕ وَنوان درٛایہِ نوٗران۔ نوٗر چھِ واریاہ۔ حوٗرٕ درٛایہِ وَنوان نوٗران۔ ییٚلہِ بوٗت گژھِ نوٗر، تیٚلہِ چھِ حوٗر وَنان۔ تیٚلہِ چھِ پَران یہِ۔ گَٹہِ منٛز گاش ژھٹہٕ ماران، بٲلی ہوش تھاو سۄنہٕ دوٗران۔ حوٗرٕ وَنوان درٛایہِ نوٗران، بٲلی ہوش تھاو سۄنہٕ دوٗران۔ گُمنام ٲسٕس بہٕ زٔمیٖنَس، کٔمۍ پَے دیُتنَس ہُدہُدَس۔ کٔرنَس بوٗت چھُم ماران۔ یہِ گوٚو یِہوٚے طٲلب ییٚلہِ کٲنٛسہِ ہِنٛدِس زالَس لَگان چھُ، زان ییٚلہِ گژھان چھِ، أمِس چھُ گژھان یہِ نٲلۍ۔ ہا؟ طٲلب چھُنہ بۄمسٕے ییٚتٮ۪تھ، یہِ چھُنہ آسان زٔمیٖنَس تَل، ما چھُ آسان نٔنی۔ یِتھَے کٔنۍ چھُ آسان، مطلب، چھُنہ قرآن، آپ ہدایت کرتے رہو، سُہ کیٛاہ ؤنِتھ چھُ؟ اَمیُک مطلب کیٛاہ چھُ؟ آپ ہدایت کرتے رہو۔ مگر یِمن ہسا چھِ مےٚ تھٔدۍ تھٔدۍ دیوار کھٲلمٕتۍ، یِمن دِلن پٮ۪ٹھ چھِ مےٚ مۄہر کٔرمٕژ۔ بوٗزتھٕ؟ یِم یِنَے نہٕ باز، یہ نہیں پلٹیں گے۔ یِم چھِ کٔلۍ زٔرۍ أنۍ، یہ نہیں پلٹیں گے۔ مطلب، یِتھَے کٔنۍ چھِ اَتھ منٛز آسان، یُس أمِس کُن کھالٕے کانٛہہ۔ ییٚلہِ وۄنۍ زَن یہِ سَتوٚت چھُنہ دِگہٕ دِوان زٔمیٖنَس، اَتہِ چھِ کھالٕے کانٛہہ کھسان۔ ییٚمِس قٕسمَت آسہِ، تٔمِس چھُ أمِس نٮ۪نٛگلاوان۔ یی پَتہٕ یہِ أنٛدرٕ آسہِ، تی چھُ یہِ أمِس تہِ بَناوان۔ تی چھُ أمِس تہِ بَناوان۔ گُمنام ٲسٕس بہٕ زٔمیٖنَس، کٔمۍ پَے دیُتنَس ہُدہُدَس۔ دِگی بوٗت کٔرنَس چھُم ماران۔ چھُ أمِس ماران۔ مگر ییٚتٮ۪تھ چھِ یہِ دُنیا۔ دُنیا یُس چھُ اَسہِ نٲلۍ گوٚمُت مایا زال، اَمہِ نِش مار۔ اَمہِ نِش روز دوٗر۔ کٔرنَس بوٗت چھُم ماران، بٲلہِ ہو۔ گوٚو شِنہٕ واگس سوز بوزان، لَم سۭتۍ گژھ حق أنٛزران۔ گوٚو شِنہٕ واگ گوٚو مطلب سُہ کَن بَنُن، ییٚمہِ سۭتۍ أسۍ کینٛہہ تہِ ہٮ۪کو بوٗزِتھ۔ اَمہِ کَنہٕ سۭتۍ ہٮ۪کو أسۍ سۄ سوز بوٗزِتھ، یۄس سوز غٲب چھُ، یُس نہٕ اَسہِ آواز چھِ یِوان کِہیٖنۍ، سۄ آواز چھِنہٕ أسۍ ہٮ۪کان بوٗزِتھ کینٛہہ۔ أسۍ ہٮ۪کو گوشہِ شِنوا چھِ تٔتھۍ وَنان، چشمہٕ بیٖنا گوشہِ شِنوا چھِنہ وَنان۔ چشمہٕ بیٖنا گوٚو، سُہ ہیٚکہِ سُہ راز وٕچھِتھ یُس سِرِ پِنہم چھُ۔ ییٚمہِ سۭتۍ ہیٚکہِ سُہ سوز بوٗزِتھ یُس مان تہٕ ژٕ سوزِ سُلطان چھُ۔ یا واریاہ سوز چھِ، سوز چھُنہٕ اَکوے کینٛہہ۔ گوٚو شِنہٕ واگس سوز بوزان، لَم سۭتۍ گژھ حق أنٛزران۔ نفسِ لمام سۭتۍ گژھ حق أنٛزران۔ یُس یہِ دٲیِم چھُ، یہِ چھُ ژےٚ لمامٕے کران۔ یہِ چھُ کران لوامٕے۔ اَمہِ سۭتۍ چھُ اَمارَس لگان لَتھ، لوامَس چھُ گژھان طاقت، لوام چھُ روزان اَتھ سۭتۍ۔ لوام چھِ وَنان أتھۍ۔ لام سۭتۍ گژھ حق أنٛزران۔ ییران روز جورٕ گژھ کھالان۔ یِتھ کٔنۍ أسۍ یِندرَس چھِنہ کھالان جورٕ، اَبساوان سُہ زٕ پَن، زٕ پَن۔ پَتہٕ چھُ تَتھ آسان نظر تھاوٕنۍ، یہِ ما گژھِ کَم وار، پھمبہٕ وٲنۍ رَٹہِ نہٕ سُہ کِہیٖنۍ۔ سُہ دی سُہ واپس۔ سُہ وٕچھ اَتھ واریاہ۔ اَتھ چھُ پوٗرٕ تھاوُن ہٮ۪س۔ یہِ گژھِ یہِ اللہ تہٕ ہو یُس چھُ، یہِ گوٚژھ برابر یِمن دۄن شاہن سۭتۍ وَلنہٕ یُن۔ دۄن شاہن، اَبساوُن، یہِ چھُ اَبساوُن۔ ییران روز جورٕ گژھ کھالان، بٲلی ہوش تھاو سۄنہٕ دوران۔ اوٚن دِتھ اَژ پننہِ مَنے۔ یہِ چھُ عاشق زانان مَنہِ کَتھ چھِ وَنان۔ تِمن چھِ پَے مَنہِ کَتھ چھِ وَنان۔ مگر لاگ ژٕ وۄنۍ اوٚن۔ وۄنۍ چھُکھ نہٕ ژٕ ہُہ زانان، یہِ زانان، ژٕ لاگ اوٚن، اَتے وات۔ اوٚن دِتھ اَژ تو پننہِ مَنے، ظُلماتُک گاش اَدٕ ژےٚ بَنے۔ پَتہٕ کیٛاہ گژھِ؟ ظُلماتُک گاش یُس وَنان چھِنہ، جایہِ جایہِ چھُ وَنان، ظُلماتَس منٛز چھُ گاش، من الظلمات الی النور۔ سُہ گژھِ ژےٚ حٲصِل۔ ظُلماتُک گاش اَدٕ ژےٚ بَنے۔ مگر ییٚلہِ اوٚن لاگَکھ، ژےٚ چھُے اوٚن لاگُن۔ یُس یہِ ظٲہری گاش چھُے، یہِ چھُے ژےٚ تھاوُن تام سایڈَس۔ ژٕ اَژ گَٹہِ منٛز، تَپٲری یَپٲری وَنان چھُے مَنہِ مٔنٛزۍ اَژ ژٕ۔ تَپٲری اَژ واتَکھ ظُلماتَس یہِ۔ آبے حیات تَتہِ چوٚو عاشقو۔ تَتہِ ہسا چھُ آبے حیات عاشقو چوٚمُت تہٕ چٮ۪وان تہِ چھِ۔ تِم چھِ تور واتان۔ بٲلی ہوش تھاو سۄنہٕ دوران۔ نوٗرٕ کِس رحمتس چیٖنہِ پیالہٕ دار۔ محرابن منٛز کر انتظار۔ یُس یہِ چھُنہ ہٲنٛگِنۍ آسان، ہٲنٛگِنۍ۔ ہٲنٛگِنۍ چھِ کھسان سمندر منٛز، ییٚلہِ آبِ نیسان چھُنہ پٮ۪وان۔ یہِ چھُ یِتھ کٔنۍ ٲس داران اَتھ۔ اَتھ منٛز چھِ پَتہٕ کینٛہہ قطرٕ پٮ۪وان، ہٲنٛگنہِ منٛز چھِ ٲسَس منٛز گژھان کینٛہہ قطرٕ گژھان، تِمَن چھِ پَتہٕ بَنان لال تہٕ مۄختہٕ۔ تِمَن چھِ بَنان لال تہٕ مۄختہٕ۔ تہٕ پَتہٕ چھِ گژھان یِم کٲسِب چھِ، تِم چھِ یِمَن کھالان تورٕ تہٕ کَڑان چھِ، تَتہِ چھِ آسان تِمَن لال تہٕ مۄختہٕ۔ مگر یہِ چھُ آسان سُے آبِ نیسان۔ یِم چھِ آسان تِمَے قطرٕ کینٛہہ أمِس گٔمٕتۍ۔ یِتھَے کٔنۍ چھُ یہِ، یہِ ہسا یہِ نوٗرٕ کِس رحمتس چیٖنہِ پیالہٕ دار، محراب بنہٕ منٛز کر انتظار۔ چھُنہ محراب چھُ، محرابس چھُ ساروی کھۄتہٕ تھوٚد قدر۔ تہٕ اَتٮ۪تھ چھُ اِمام آسان، اَتٮ۪تھ چھُ آسان اِمام۔ اچھا، سراج المنیر ہر دم تابن، اَتھ محرابس منٛز، اَتھ محرابس منٛز چھُ سراج المنیر، سُہ چھُ ہر دم تابان، تَتھ چھُنہٕ ژھٮ۪ن کِہیٖنۍ۔ یُس تہِ ژٕ شاہ کھالان والان چھُکھ، ژےٚ پَے چھےٚ یا نہٕ چھے، سُہ حظ چھُے ژےٚ دَزوُن۔ وۄنۍ چھُے نہٕ ژےٚ اَتھِ یِوان سُہ کینٛہہ، مگر سُہ چھُے دَزوُن، اَتھ محرابَس منٛز چھُے سُہ دَزوُن۔ چیٖن چھِ وَنان أتھۍ، چیٖن چھِ وَنان، اَتھ چھِ وَنان چیٖنہٕ شایہِ، یِم گٔے چیٖنچہِ شایہِ۔ اچھا، نوٗرٕ کِس، اَکھ مِنٹ، نوٗرٕ کِس رحمتَس چیٖنہِ پیالہٕ دار۔ نوٗرٕ کِس رحمتس چیٖنہِ پیالہٕ دار، محرابن منٛز کر انتظار۔ اَتٮ۪تھ کر ژٕ انتظار، آ ژٕ چیٖن۔ اچھا، سراج المنیر ہر دم تابن، ہر دم چھُ تابان، سراج المنیر چھُ ہر دم تابان، بٲلی ہوش تھاو سۄنہٕ دورن۔ الا اللہ سجوٗدس منٛز موجوٗد۔ الا اللہ اگر تُہۍ وٕچھُن چھُ، سُہ چھُ سجوٗدس منٛز موجوٗد۔ کیازِ؟ خۄدایَن چھُ أمِس آدمس منٛز جبیٖنس منٛز ترٛوومُت نوٗر، نوٗر ترٛوومُت۔ آ، أمِس ییٚلہِ ہسا فرشتو پُتلہٕ بنوو، آدم یہِ کوٚرُکھ تیار، میٚژیوٗ پُتلہٕ بنووُکھ، پھر میں نے اس میں اپنی روح پھونک دی، سُہ ترٛوومُت جبیٖنس منٛز۔ الا اللہ سجوٗدس منٛز موجوٗد، بڑِ آختابُک گاہ تتہِ نموٗد۔ نموٗد گوٚو نوٚن، یعنی کہِ بڑِ آختابُک۔ یہِ آختاب چھُنہٕ تَتھ نِش کِہیٖنۍ، یہِ آختاب چھُنہٕ کِہیٖنۍ، کٕہٕنۍ آختاب چھُنہٕ اَتھ نِش کِہیٖنۍ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ آختاب، یُس اَتِنُک آختاب چھُ۔ کیٛازِ یُس خۄدا سُنٛد نوٗر آسہِ آدمَس منٛز بٔسِتھ، یَتھ فرشتَن ووٚنُکھ، کٔرِو سجدٕ۔ أتھۍ ووٚن فرشتَن، ووٚن خۄدایَن، أتھۍ نوٗرَس کٔرِو سجدٕ۔ أتھۍ نوٗرَس۔ کیٛازِ؟ اَمہِ وِزِ اوس آمُت آدمَس منٛز یہِ ترٛاونہٕ۔ یہِ نوٗر اوس أمِس منٛز آمُت ترٛاونہٕ۔ اچھا، تَتہِ مون نہٕ اِبلیٖس نہٕ یوت کِہیٖنۍ۔ تٔمۍ مون نہٕ، تٔمۍ کوٚر اِنکار، دوٚپُن، بہٕ کیٛازِ؟ تٔمِس روٗز نہٕ یہِ پَے کہِ أمۍ پَنُن نوٗر اَتھ منٛز ترٛوو، آدمَس منٛز ترٛووُن پَنُن نوٗر، مےٚ چھُ شاید أتھۍ سجدٕ کَرُن۔ سجدٕ چھُ تٔتھۍ، سجدٕ چھُنہٕ بیٚیہِ کُنہِ۔ أتھۍ چھُ یہِ پَنُن پان قۄربان کَرُن، أتھۍ چھُ فِدا کَرُن، جانہٕ مال۔ کیٛازِ؟ یِہوٚے چھُ سورُے۔ اچھا، گَپھٕ چھا یار اَتہِ نَس دَرُن؟ اَتٮ۪تھ چھَنہٕ گَپھٕ کَتھا دَرٕنۍ کِہیٖنۍ۔ یہِ چھُ واریاہ سٮ۪ٹھاہ مُشکِل، اَتھ دَرُن چھُ سٮ۪ٹھاہ مُشکِل۔ کیٛازِ؟ اَمہِ سۭتۍ چھِ کَم کَم دٔدۍمٕتۍ۔ اَتہِ چھِنہٕ تِم بَلہٕ بیٖر، پہلوان وہلوان، چھِنہ وَنان سُہ، عشق چھُ تٮ۪مبرِ ہنا، زالان چھُ کھٕرمنا۔ ییٚمہِ وِزِ تٮ۪مبٕر یۄس عشق چھےٚ، أمِس عاشقَس بوٗد گژھان، یہِ کوینٹل آسہِ یا 50 کِلوٗ آسہِ، یہِ چھُ ہیٚرِ پٮ۪ٹھ بۄن تام أمِس مُسلہٕ دَزان۔ یہِ گٔے تٮ۪مبرِ ہٕنٛز آب۔ ییٚتٮ۪تھ وۄنۍ آختابٕچ کَتھ آسہِ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ، یوٗتاہ بوٚڑ آختاب چھُنہٕ کُنہِ جایہِ، کُنہِ مُقامَس پٮ۪ٹھ چھُنہٕ کانٛہہ آختاب۔ یہِ چھُ مین آختاب، آختاب چھُ واریاہ، مگر یہِ چھُ مین آختاب، اَتیُک آختاب۔ گَپھٕ چھا یار اَتہِ نَس دَرُن، بٲلی ہوش تھاو سۄنہٕ دورن۔ حوٗرٕ روٚف کران درٛایہِ مارکس۔ مارک گوٚو کھُل کے، یعنی کہِ عام، یہِ مطلب ننہِ وان۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ اَمہِ اَپور ؤنِتھ کینٛہہ، مارک کَتھ چھِ وَنان اَصلی۔ مارک کَتھ چھِ وَنان؟ ییٚتٮ۪تھ مان ژٕ عام خاص آسہِ، ییٚتٮ۪تھ واریاہ کینٛہہ آسہِ، یہِ چھُنہٕ ژوٗرِ ووٗرِ وۄنۍ کینٛہہ۔ حوٗرٕ روٚف کران درٛایہِ مارکس، گاشہِ گوشوار شوٗبان تس۔ گاشہِ گوشوار چھِ تتھ تٔمِس شوٗبان۔ تِم چھِ تٔمِس زٕ گوشوار، تِم چھِ تٔمِس شوٗبان۔ شوٗبان کِتھ کٔنۍ چھِس؟ أمِس چھِ یِم تاوان، أمِس چھِ یِم تاوان۔ اچھا، سیٖرِ پِنہا نوٚن ہُشارن۔ سیٖرِ پِنہا یُس چھُ اکثر لُکن آنکھوں سے اوجھل جو سیٖر ہو، اس کو کہتے ہیں سیٖرِ پِنہا۔ تہٕ سیٖرِ پِنہا نوٚن ہُشیار۔ یِم ہُشیار چھِ، یِم بیدار چھِ، یِم چشمِ بینا چھِ، یِمن چھِ سیٖرِ پِنہا عیان بیان، یِمن چھُ نوٚن۔ بٲلیے ہوش تھاو سۄنہٕ دورن۔ سر کر تو ژٕے دِلہِ مُنتہا۔ ژٕ کر سر دِلہِ مُنتہا۔ بیٖن حظ بقا مہلک چھُے سما۔ ناو۔ سما چھِ وَنان ییٚمہِ وِزِ عاشق کُنہِ چیٖزَس پٮ۪ٹھ فِدا گژھِ تہٕ یہِ آسہِ أمِس برٛونٛہہ کَنہِ۔ یہِ آسہِ أمِس برٛونٛہہ کَنہِ، یہِ آسہِ یَژھان تہِ مےٚ گوٚژھ یہِ، وۄنۍ چھُ یہِ أتھۍ سۭتۍ۔ أمۍ چھُ زُو جان ووٚنمُت، یہِ چھُ، أمِس چھُ سمع یہِ۔ کیٛازِ؟ أمِس چھُ بوٗد، عیان بیان چھُ أمِس أچھِ برٛونٛہہ کَنہِ، سمع چھُ عاشقَس یِہوٚے۔ معرفت چاوان بینادارن۔ چھُنہ یہِ شریعت، طریٖقت، حقیٖقت، معرفت چھُنہ؟ یہِ چھُ اَنڈُک پڑاو، معرفت۔ یُس گاش دار آسہِ، ییٚمِس بینٲیی آسہِ، سُے ہیٚکہِ معرفت چٮ۪تھ۔ معرفت ہیٚکہِ، یہِ چھُ أچھو سۭتۍ یِوان چٮ۪نہٕ۔ تِمن أچھن منٛز گژھِ سُہ بینٲیی، سُہ طاقت آسُن، اَتے ہیٚکہِ یہِ معرفت چٮ۪تھ۔ یہِ چھِ سٲرسٕے، ہر کُنہِ جایہِ چھِ یہِ، وَنو کُنہِ جایہِ چھَنہٕ یہِ، ہر کُنہِ جایہِ چھِ۔ یہِ چھِ ہر کٲنٛسہِ برٛونٛہہ کَنہِ۔ وۄنۍ ییٚمہِ سٕے چشمن منٛز بینٲیی آسہِ، سُہ چیٚیہِ یہِ معرفت۔ معرفت چاوان بینادارن، بٲلے ہوش تھاو سۄنہٕ دورن۔ بَڑِ در، بَڑِ ڈلہٕ۔ چھِنہ وَنان بَڑِ ڈلہٕ سٲر کوٚر آبِ زُلالن، خواب منٛز ووٚنُم روے۔ بَڑِ سرٕ دیٖدن آب چھاو، کَتہِ توٗبہٕ ہس أتنٕے بساو۔ یُس بوٚڑ، ساروی کھۄتہٕ بوٚڑ دٔریاو چھُے، ژٕ چھاو پننٮ۪ن دیٖدن چھاو سُہ آب، سُہ آب، سُہ آب چھاو ژٕ پننٮ۪ن دیٖدن۔ تَتھ منٛز چھُ بیٚیہِ تہِ کینٛہہ، سُہ تہِ چھاو۔ بَڑِ سرٕ دیٖدن آب ژٕ چھاو، کَتہِ توٗبہس أتنٕے بساو۔ کَتہِ توٗبہا، ییٚمِس قد چھُ، ییٚلہِ ووٚنُکھ نا ییٚمۍ، أمِس نِش گٔے نا یارِ غار، گٔے نا أمِس نِش، حضرت اویس قرنیَس نِش، حضرت مطلب پردٕ کٔرِتھ۔ تہٕ تٔمۍ ووٚنُکھ تَتہِ سُہ کیُتھ چھُ، کیٛاہ چھُ، ہُہ یہِ۔ ووٚنُس وۄنۍ یارو یِتھ کٔنۍ چھُ، ہُتھ کٔنۍ، یوٗتاہ چھُس قد، یُتھ کٔنۍ شکل۔ دوٚپنَس، نہ، تُہۍ چھِو نہٕ میون نبی زانان تیٚلہِ کینٛہہ۔ میون نبی چھُ، تٔمِس چھُ عرشہِ نٮ۪بر چھُ تٔمِس سر، قدم چھُ تٔمِس یَتھ تختِ سرائے بۄن۔ تختِ سرائے بۄن، یعنی کہِ تٔمِس چھِ زٔمیٖنَس پٮ۪ٹھ قدم، عرشہِ نٮ۪بر چھُ تٔمِس سر، تیوٗت تٔمِس قد۔ تٔتھۍ چھِ وَنان قدِ طوبیٰ۔ وۄنۍ چھُ قدِ طوبیٰ ہٮ۪کو نہٕ، مطلب، یَتھ چھُ قدِ طوبیٰ آسان معنی، اَتٮ۪تھ ہیٚکہِ کینٛہہ تہِ ٲسِتھ۔ یہِ کٔمِس کُن چھُ اِشارٕ، یہِ ہٮ۪کو پَتہٕ بدل تہِ سَمجھِتھ۔ اچھا، یہِ ہسا یہِ نوٗرِ جمال نوٚن منٛز مارکن۔ نوٗرِ جمال یُس چھُ نا، جمال سے جمال، جمال سے جمال، جمال سے جمال چھُ نوٗر۔ سُہ چھُ نوٚن منٛز مارکن۔ یعنی کہِ عام خاصن منٛز تہِ چھُ سُہ، ہُپٲرۍ تہِ چھُ، یپٲرۍ تہِ چھُ، یپٲرۍ تہِ چھُ۔ عاشق کتھ سۭتۍ چھُ آوُر، ہُمن چھَنہٕ عامن پَے، خاصس چھِ پَے، نہ کتھ تام سۭتۍ چھُ، مگر سُہ تہِ چھُنہٕ آسان تۄہہِ تور، سُہ چھُ آسان پننِس حالس سۭتۍ، سُہ چھُ آسان پننِس حالس سۭتۍ۔ نوٗرِ جمال نوٚن منٛز مارکن، بٲلے ہوش تھاو سۄنہٕ دورن۔ فلک دیٖن کٔرِتھ پانس سرخم، یار سٕنٛزِ ویرِ چھِم چشمے نم۔ کینٛہہ نہٕ منٛزٕ کینٛہہ نے چھُس ژھاران، کینٛہہ نہٕ منٛزٕ کینٛہہ نے چھُس ژھاران۔ بہٕ چھُس پننِسٕے پانس سرخم کٔرِتھ، یارٕ ویرِ چھِم چشمے نم۔ پانسٕے چھُس ؤنۍ دِوان، پننِسٕے وجوٗدس چھُس ؤنۍ دِوان، یہِ چھُ کینٛہہ نَے۔ آز چھُم یہِ وجوٗد، پگاہ آسہِ نہٕ یہِ کِہیٖنۍ۔ تہٕ یہِ ناو چھُ اَتھ بٔلۍ، یہِ چھُ کینٛہہ نَے۔ مگر کینٛہہ نہٕ منٛز چھُس بہٕ کیٛاہ تام ژھانٛڈان۔ کینٛہہ نہٕ منٛزٕ کیٛاہ تام چھُس بہٕ ژھانٛڈان۔ کینٛہہ نہٕ منٛزٕ کینٛہہ نَے ژھاران۔ کینٛہہ نہٕ منٛز چھُس بہٕ کینٛہہ نَے ژھاران۔ کینٛہہ نہٕ چھِ وَنان خۄدایَس تہِ، ییٚمِس نہٕ کانٛہہ ناوٕے ہٮ۪کو کٔرِتھ۔ تٔمِس اوس ناو کٕہٕنۍ، یِم کٔرِس اَسہِ ناو۔ یا مطلب وحی آیہِ، وحی کہِ ذٔریعہٕ آیہِ یِم ناو۔ گۄڈٕ ما ٲسِس ناو؟ یِم کٔرۍ پَتہٕ تٔمِس ناو یہِ۔ کینٛہہ نہٕ منٛزَے کینٛہہ نَے ژھاران۔ بٲلے ہوش تھاو سۄنہٕ دورن۔ حوٗرٕ وَنوان درٛایہِ دورن۔ یہِ چھُ، ہاں؟ یِتھ کٔنۍ چھُ وۄنۍ اَتھ یہِ تھوڑا بہت منٛزٕ پَہَن بٲتھ گژھِ یُن سَمٕجھ تہِ، مگر یہِ نہٕ تیٖتِس کالَس سَمٕجھ کینٛہہ، ییٖتِس کالَس نہٕ یہِ کوٚرمُت آسہِ۔ اگر کوٚرمُت آسہِ نا یہِ، تیٚلہِ ہٮ۪کو کھُل کے کَتھ تہِ کٔرِتھ۔ مطلب، ییٚتہِ چھِ نفر ژور، نفر پانٛژھ، اگر ساروٕے آسہِ نا یہِ کوٚرمُت، تیٚلہِ ہٮ۪کو بالکل کھُل کے کَتھ کٔرِتھ، ژٕ ہٮ۪کَکھ اورٕ کٔرِتھ سوال تہِ۔ مگر یَتھ چھُنہٕ وٕنکیٚس چھُنہٕ موقعٕے اَتھ۔ کانٛہہ آسہِ نہٕ بِچار ألِف تہِ زانان، ألفٕچ تہِ ہٮ۪کو نہٕ کٔرِتھ زیادٕ پَہَن کھوٗلِتھ۔ وۄنۍ ییٚمِس یوٗتاہ مطلب آسہِ طاقت، یُس ییٚتٮ۪تھ آسہِ، سُہ سَمجھِ تِژٕے ہن، تَمہِ اَپور ہیٚکہِ نہٕ سَمجھِتھ کِہیٖنۍ۔ مےٚ زَن کَرِ یہِ آفتابٕچ دٔلیٖل، یہِ یی نہٕ سَمجھی سَہَل سَہَل۔ یہِ تٔمۍ سٕے سَمجھ، ییٚمۍ یہِ کوٚرمُت آسہِ۔ گُمنام اوسُس منٛز زٔمیٖنَس۔ گُمنام۔ زٔمیٖنَس۔ کٔمۍ پاے دیُتنَس ہُدہُدَس؟ کٔمۍ پاے دیُتنَس ہُدہُدَس؟ کٔمۍ پاے دیُتنَس ہُدہُدَس؟ کٔمۍ پاے دیُتنَس ہُدہُدَس؟ کٔرنَس بوٗد چھُم مارٕنۍ۔ وَنے کُس سۄنہٕ۔ کٔرنَس بوٗد چھُم مارٕنۍ۔ وَنے کُس۔ ہوٗرٕ وَن مال درٛاے دوٗرن۔ وَنے کُس سۄنہٕ دوٗرن۔ ڈَکہِ منٛز گاے ژھٹہٕ ماران۔ وَنے کُس سۄنہٕ دوٗرن۔ گوشِشن واگس سوز بوزان۔ گوشِشن واگس سوز بوزان۔ لامہٕ سۭتۍ گژھ ہَکھ أنٛزران۔ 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 ایران روز جوڑ گژھ کھالان۔ وَنے کُس سۄنہٕ۔ ایران روز جوڑ گژھ کھالان۔ وَنے کُس۔ ہوٗرٕ وَن مال درٛاے دوٗرن۔ وَنے کُس سۄنہٕ دوٗرن۔ ڈَکہِ منٛز گاے ژھٹہٕ ماران۔ وَنے کُس سۄنہٕ دوٗرن۔ اوٚم دِتھ اَستو پننہِ مَنے۔ اوٚم دِتھ اَستو پننہِ مَنے۔ ظُلماتُک گاش اَدٕ ژےٚ بَنے۔ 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 آبِ حیات چو تَتہِ عاشقن۔ وَنے کُس سۄنہٕ دوٗرن۔ آبِ حیات چو تَتہِ عاشقن۔ وَنے کُس۔ ہوٗرٕ وَن مال درٛاے دوٗرن۔ وَنے کُس سۄنہٕ دوٗرن۔ ڈَکہِ منٛز گاے ژھٹہٕ ماران۔ وَنے کُس سۄنہٕ دوٗرن۔ نوٗر کِس رحمتس چیٖنہٕ پیالہٕ دار۔ نوٗر کِس رحمتس چیٖنہٕ پیالہٕ دار۔ محرابن منٛز کر انتظار۔ محرابن منٛز کر انتظار۔ ہا، محرابن منٛز کر انتظار۔ محرابن منٛز کر انتظار۔ سراج المنیر ہر دم تابان۔ وَنے کُس سۄنہٕ دوٗرن۔ سراج المنیر ہر دم تابان۔ وَنے کُس۔ ہوٗرٕ وَن مال درٛاے دوٗرن۔ وَنے کُس سۄنہٕ دوٗرن۔ ڈَکہِ منٛز گاے ژھٹہٕ ماران۔ وَنے کُس سۄنہٕ دوٗرن۔ الا اللہ سجودس منٛز وجود۔ الا اللہ سجودس منٛز وجود۔ بڑِ آفتابس گاہ تتہِ نموٗد۔ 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 گپھ چھا یار اتہِ نس درُن؟ بولیے ہوش صندوق۔ گپھ چھا یار اتہِ نس درُن؟ بولیے ہوش۔ بولیے ہوش صندوق۔ گٹہِ منٛز گاو ژھٹہٕ مارُن۔ بولیے ہوش صندوق۔ حُرُف کران درٛاے مارکس۔ حُرُف کران درٛاے مارکس۔ داشہِ گوشوار شوٗبان تس۔ داشہِ گوشوار شوٗبان تس۔ ہا داشہِ گوشوار شوٗبان تس۔ داشہِ گوشوار شوٗبان تس۔ زیٖرِ پِنہان ہُشارن۔ بولیے ہوش تھاو صندوٗقن۔ زیٖرِ پِنہان ہُشارن۔ بولیے ہوش تھاو۔ حوٗرٕ ونوار درٛاے نوٗرن۔ بولیے ہوش تھاو صندوٗقن۔ گٹہِ منٛز گاو ژھٹہٕ مارن۔ بولیے ہوش تھاو صندوٗقن۔ سر ژٕے کر تو دِلہِ مُنتہا۔ سر ژٕے کر تو دِلہِ مُنتہا۔ بیٖنہس بقا مولک سما۔ بیٖنہس بقا مولک سما۔ ہا بیٖنہس بقا مولک سما۔ بیٖنہس بقا مولک سما۔ معرفت چاوان بیٖنا دارن۔ بولیے ہوش تھاو صندوٗقن۔ معرفت چاوان بیٖنا دارن۔ بولیے ہوش تھاو۔ حوٗرٕ ونوار درٛاے۔ بولیے ہوش تھاو صندوٗقن۔ گٹہِ منٛز گاو ژھٹہٕ مارن۔ بولیے ہوش تھاو صندوٗقن۔ بڑِ سر دیٖدن آب ژٕ چھاو۔ بڑِ سر دیٖدن آب ژٕ چھاو۔ کتہِ توٗبہس أتنٕے بساو۔ کتہِ توٗبہس أتنٕے بساو۔ ہا کتہِ توٗبہس أتنٕے بساو۔ کتہِ توٗبہس أتنٕے بساو۔ نوٗرِ جمالُن منٛز مارکن۔ بولیے ہوش تھاو صندوٗقن۔ نوٗرِ جمالُن منٛز مارکن۔ بولیے ہوش تھاو۔ بولیے ہوش تھاو صندوٗقن۔ گٹہِ منٛز گاو ژھٹہٕ مارن۔ بولیے ہوش تھاو صندوٗقن۔ فلک دیٖن کٔرِتھ پانس سرخم۔ فلک دیٖن کٔرِتھ پانس سرخم۔ یار ویرے چھم چشمے نم۔ یار ویرے چھم چشمے نم۔ ہا یار ویرے چھم چشمے نم۔ یار ویرے چھم چشمے نم۔ کینٛہن منٛزے کینٛہہ ژھارن۔ بولیے ہوش تھاو صندوٗقن۔ کینٛہن منٛزے کینٛہہ ژھارن۔ بولیے ہوش تھاو۔ ژۄن دوٗرن۔ کینٛہہ نہٕ منٛزَے کینٛہہ نَے ژھاران۔ بوے ہوے۔ کتہِ منٛز گاو ژھٹہٕ ماران۔ بوے ہوے۔ حوٗر منوار درٛاے لوٗرن۔ بوے ہوے۔ بٲے ہوش تھاو سۄنہٕ دوٗرن۔ بٲے ہوش تھاو سۄنہٕ دوٗرن۔ کتہِ منٛز گاو ژھٹہٕ ماران۔ بٲے ہوش تھاو سۄنہٕ دوٗرن۔ حوٗر ونوار درٛاے لوٗرن۔ بٲے ہوش تھاو۔